اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ I am Mohammad Shafi from PS Bhat Mohalla Zagu Sundri, class first primary, subject Urdu. پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو سٲری، کھُلٲیِو تُہۍ پنٕنۍ اردو کِتاب، پیج نمبر کٔڑِو 67۔ آز چھُ اَسہِ بچو پرُن سبق۔ تُہۍ تھٲیِو نظر، پیج نمبر 67، گۄڈٕ سرویو بچو۔ منٛزباگ چھُ سرکلس منٛز میٖم۔ کیٛاہ چھُ؟ میٖم۔ میٖم سۭتۍ چھِ یِوان مچھلی، میٖم سۭتۍ چھِ یِوان مسجد، میٖم سۭتۍ چھِ یِوان مکان، میٖم سۭتۍ چھِ یِوان مرغی۔ بچو، میٖم سۭتۍ چھِ گۄڈٕنٮ۪تھ یِوان مچھلی۔ مچھلی چھِ آسان دٔریاوَن منٛز، یِمَن أسۍ کٲشِر پٲٹھۍ وَنان چھِ گاڈٕ۔ میٖم سۭتۍ چھِ یِوان مسجد۔ مسجد منٛز چھِ گژھان أسۍ عبادت کرنہِ، نماز پرنہِ۔ میٖم سۭتۍ چھِ یِوان مکان۔ مکانن منٛز چھِ أسۍ روزان۔ میٖم سۭتۍ چھِ یِوان مرغی۔ یِم چھِ أسۍ رچھان، پننٮ۪ن گرن منٛز پالان۔ باقٕے والسلام۔